کٔشیٖرِ گوٚو ذِمہٕ دار علمدار، ہندوستانس گوٚو خواجہ، پاکستانس گوٚو داتا لاہوری، بغدادس گوٚو جناب دستگیر، مراکشس گٔے بقیہ اولیاء، شامس گٔے ابدال، بقیان گٔے اخیار۔ یِم چھِ کائناتس خلفا۔ دوٚپُس آلوسی بغدادی، مےٚ ؤنۍ تو یِمن کُس ٹاپس خلیفہٕ؟ دوٚپُن، تٔسۍ ونان عامل دُریتی۔ لیکن یِم سٲری چھِ کیٛاہ کٔرِتھ؟ تھاو وۄنۍ نظر، از برونٛٹھ 550 ؤری چھِ مےٚ نِش کِتاب اکھ۔ لیکھن وول کُس؟ سید السادات طائفہ شوافع، امام عبدالوہاب شعرانی، بڑِ پٔرِو رحمت اللہ۔ أمِس چھِ کِتاب لیٚچھمٕژ طبقات۔ وَن بڑِ زون دے۔ وٕچھ کیٛاہ لیکھان، وٕچھ کیٛاہ لیکھان۔ ییٚمۍ لیوٚکھ، وٕچھ سُہ کیٛاہ وَنان۔ دَپان کَتھ چھِ بدل۔ دَپان مےٚ ہسا وٕچھ۔ سُہ چھُ وَنان مےٚ پوٚر یا مےٚ بوٗز کٲنٛسہِ نِش۔ نہیں، نہیں۔ نہ۔ تَمے ووٚن صمد میٖرن۔ صمد میٖرنہِ کلام برونٛٹھ بوزو قرآنِ مجیٖد۔ وٕچھ علمِ لدنی ذِکر کتٮ۪ن چھُ۔ فوجدا عبدا من عبادنا آتيناه رحمة من عندنا وعلمناه، وعلمناه، اور ہم نے اس کو سکھایا، اور ہم نے اس کو سکھایا، اور ہم نے اس کو سکھایا۔ باری تعالیٰ کیا؟ وعلمناه، اور ہم نے اس کو سکھایا علما لدنا، علم لدنی۔ علم کمہِ منٛز درٛاو؟ سورہ کہف منٛز۔ تیٚلہِ تہِ وٕچھِو موسیٰ علیہ السلامن کیٛاہ ووٚن خضر علیہ السلامس؟ یہِ شُر کیٛازِ مور ژےٚ؟ خضر علیہ السلام اوس واقف مےٚ کیٛازِ مور۔ تتھ ونان علمِ لدنی۔ تتھ چھُنہٕ شکا وکا روزان، تتھ چھُ آسان پریکٹیکل۔ سمجھ آوا؟ یہِ گوٚو قرآن، یہِ گوٚو قرآن۔ علمِ لدنی ٹرم کمہِ منٛز درٛاو وۄنۍ؟ پتہٕ صمد میٖر صٲبن کیٛاہ ووٚن اتھ؟ دوٚپُن علم گوٚو، نہ وٕچھ گۄڈٕ کیٛاہ ووٚن مےٚ۔ دوٚپُن یہِ نوٚو علم گژھی باو۔ وارٕ ووٚنمَے ژےٚ دَس تھاو۔ علمہ چھی بار بردوش، یہِ نہ بے کس ژےٚ ماری۔ پتہٕ ووٚننَے، علم گوٚو علمِ لدنی، ژوٚلُم شاہ تہٕ آم بدنی۔ علم کیٛاہ گوٚو؟ اَتہِ چھُ پَتہٕ لاہوتٕکۍ آلو أنٛدرَے نیران۔ اَوا، اَوا، اَوا۔ چھُ لاہوتٕکۍ آلو أنٛدرَے نیران۔ مےٚ ووٚن قرآن حض۔ کِنہٕ نہ؟ امام عبدالوہاب شعرانی لیکھان۔ فرموو، میں نے دیکھا۔ میں نے دیکھا۔ دوٚپُس، کیٛاہ؟ دَپان، کائناتس ترٛووُم نظر۔ واریاہ وٕچھُم انتظام کران۔ واریاہن علاقن وٕچھُم واریاہ منتظم باطنس منٛز۔ دَپان، مےٚ دوٚپ، بہٕ وٕچھ گۄڈٕ کتہِ چھُس۔ اَنٛد کتہِ چھُس؟ ٲخٕر یِمے ییٖتۍ انتظام کران، لاسٹس کُس یِمن پٮ۪ٹھٕ؟ دَپان، ییٚلہِ نظر ترٛٲوٕم، قسم چھُم بخدا، مےٚ وٕچھ نبی تاجدار 18,000 عالمن پانے انتظام۔ سبحان اللہ۔ سبحان اللہ۔ اہن حض۔ تیٚلہِ کِہیٖنۍ۔ نِندٕر کھٔژٕم۔ بۄچھِ لٔجِم۔ یِم بڈگامِکۍ چھان تہٕ دٔسِل چھِو نا؟ چھان، دٔسِل، کاندٕرۍ، یِمن نِش ٲسۍزیو 10 10 15 15 مِنٹ۔ یِمن چھُنہٕ میٲنۍ کتھ سمجھ یِوان۔ ییٚلہِ یِمن سمجھی چھُ یِوان، وَنان نا، اَسہِ چھُنہٕ سمجھی یِوان۔ یِم چھِ دَپان، ہے، یہِ چھُ غلط وَنان۔ تُہۍ سٔمجھِو، وۄنۍ یُس پوٚرمُت لیوٚکھمُت آسِوٕ، پڑھا لکھا جاہل، BA، MSc، سُہ گوٚو نہٕ پوٚرمُت۔ یُس PhD آسہِ، ڈبل PhD یا ٹرپل PhD یا سکالر آسہِ، تس ؤنۍزیو، دٔپۍزیوس، اویس قادری کیٛاہ پران۔ ہُمِس چھُ تاوَن زدس بار گژھان کلس۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یہِ چھُ دَپان یہِ حظ یہِ صرف نہٕ سُہ چھان، سُہ دٔسِل تہٕ سُہ کاندُر، اگر سُہ مُڑے تہِ چھُ، مگر کٲنٛسہِ ہٕنٛز صحبت چھَس۔ تٔمِس چھِ یکدم یِوان میٲنۍ کتھ سمجھ۔ باقٕے گوٚو ہُم یُس سُہ موبایل چھُ تھاوان یَلہٕ تہٕ تھاوان ہُتھ تاکچس پٮ۪ٹھ، انناوان لیپٹن چایہِ تہٕ نُن چایہِ دۄہس، چھانہٕ کامہِ منٛز کنن تراوان سۄکھا۔ تُہۍ چھِوا ییٚتہِ؟ ییٚلہِ کانٛہہ دَپہِ، یہِ چھُ چھانن کران مُخالفت، چھان دٔپِتھ چھُنہٕ میون غرض چھان، چھان دٔپِتھ چھُ پرٛٮ۪تھ کانٛہہ سُہ شخص میون غرض، یُس مٕڑ آسہِ، مٕڑ ٲسِتھ آسہِ نہٕ ہیٚچھنٕچ کوٗشِش کران، پتہٕ آسہِ دَپان، یہِ چھُ وَنان غلط ہن تہٕ مگے۔ ہتو ژٕ وَن، ژےٚ چھے نہٕ عقلٕے ییٖژ کہِ ژےٚ یی سمجھ یہِ کیٛاہ چھُ وَنان۔ تُہۍ چھِوا ییٚتہِ؟ نتہٕ کیٛاہ چھان چھا، نعوذ باللہ من ذالک، غلط، نعوذ باللہ، نعوذ باللہ۔ چھان اِنسان میانہِ کھۄتہٕ رُت۔ سمجھ آو؟ یہِ گوٚو امام عبدالوہاب شعرانی، ہُہ گوٚو امام راغب اصفہانی، یہِ گوٚو آلوسی بغدادی۔ یہِ کٔژِم جلد اوس؟ بیٚیہِ حظ گوٚوس گۄڈٕنِکۍ جلدٕ منٛز، گۄڈٕنِکۍ جلدٕ منٛز۔ یہِ کیٛاہ چھُ؟ یہِ چھُ ییٚمہِ سایڈٕ۔ یہِ اوس ییٚتٮ۪ن۔ یہِ کیٛاہ؟ یہِ گوٚو وۄنۍ ییٚمہِ سایڈٕ۔ یہِ کیٛاہ؟ وٕچھ کیٛاہ لیکھان۔ یُس یہِ ستھ آسمان، ستھ زمیٖن، عرش، فرش، تخت، سرا، شرق، غرب، شمال، جنوب، دریا، پہاڑ، انسان، جن، حیوانات، نباتات، جمادات، ملکوت، جبروت، یُس یہِ سورُے چھُ، اتھ چھِ ونان ستھ طبق۔ کیٛاہ چھِ ونان؟ فرمان، ولہذا۔ او، یہِ کیٛاہ چھُ میون پرے صٲب تہِ؟ سبحان اللہ۔ مےٚ تہِ وۄنۍ وٕچھِو، خۄدا کٔرِنو یہِ۔ أمِس حظ اوس دود، خۄدا کٔرِنَس شفا۔ آمین۔ شفا کٔرِنَس خۄدا۔ آمین۔ یَتھ سٲرسٕے جماعتس۔ آمین۔ یَتھ شمس آبادس منٛز، بڈگٲمِس منٛز یُس بٮ۪مار، تس شفا۔ آمین۔ عالم اسلامس منٛز بٮ۪مار، تس شفا۔ آمین۔ 10 منٹ چھِ۔ فرمان، ولہذا۔ یِہوٚے وجہ چھُ۔ کیٛاہ؟ کانَ۔ وٕچھ حظ، تنویر صٲب، کانَس پتہٕ چھُ نبی صلی اللہ علیہ وسلم۔ یہِ چھُ نبی سٕنٛز کتھ۔ دپان، کان افضل خلق اللہ تعالیٰ علی الاطلاق۔ دپان، نبی صٲب چھِ تمام مخلوقس منٛز افضل۔ کیٛاہ چھِ؟ افضل۔ بہتر۔ کیٛاہ چھِ؟ بہتر۔ وَن بڑِ، کیٛاہ چھِ؟ بہتر۔ ٹھیٖک؟ دپان بل، دپان افضلٕے یوت نہٕ بلکہِ۔ کیٛاہ ونان؟ بلکہِ۔ هو الخلیفۃ علی الحقیقہ فی السبع الطباق۔ سبع گوٚو ستھ۔ فرماوان حقیقت چھِ یہِ، نبی صٲب چھِ حقیقتس منٛز خدایس ستن طبقن منٛز تنہا خلیفہ۔ وۄنۍ دٔپِو تُہۍ، باقٕے کس چھُ تیٚلہِ خلیفہٕ؟ چاریا، ڈایریکٹ چھُ نبی یوت خدایس خلیفہٕ۔ یِم باقٕے خلیفہٕ چھِنہ، تِم چھِ اِنڈایریکٹ۔ نبیَس چھِ تِم ڈایریکٹ خلیفہٕ۔ چھُنہٕ بہٕ وَنان۔ ییٚتہِ چھُوا؟ نِندٕر کھٔژا؟ ژیر گوٚوا؟ یژھان چھُ مےٚ کم حظ، واریاہ کم۔ نہ، واریاہ کم، واریاہ کم۔ أسۍ پٲٹھۍ اگر ہندوستان کیٛاہ دُنیا گژھِ نا اَکہِ سایڈٕ، بہٕ وَنہٕ تیٚلہِ تہِ پوٚز۔ حق، حق۔ یہِ چھَنہٕ کَتھٕے۔ تۄہہِ کیٛاہ چھُو باسان پانہٕ؟ کَتھ ٲسۍزیو غورٕ سان بوزان۔ چھُنہٕ کُنہِ لالچہِ یِوان تۄہہِ برونٛٹھ کَنہِ۔ یہِ چھُ ٲخری جلد۔ شُرٲہِم۔ روح المعانی۔ اہن حظ۔ تو پینسل چھُ روٗدمُت ییٚتھۍ منٛز۔ تھاو نظر۔ اللہ اللہ۔ وۄنۍ کیٛاہ وَنہٕ بہٕ یِمَن؟ دپان، ان الاولیاء، بے شک چھِ اولیاء کیٛاہ کران؟ تصرف روٗدے یاد؟ تصرف گوٚو غلام قٲدرس کوٚر دود، سُہ کوٚرُکھ سورُے ایڈمِٹ، سُہ ژوٚل بیڈ پٮ۪ٹھ، درٛوگ زن چھُ سُہ صحنس منٛز۔ دوٚپنس، متہِ توٚتام نیرٕ نہٕ کینٛہہ، یوٚتام ییٚتی ٹھیٖک گژھِ۔ دۄہ تہِ گوٚو، زٕ دۄہ تہِ گٔے، ترٛےٚ دۄہ تہِ گٔے ژھانڈان۔ ترٛیٚیہِ دۄہہِ آو أمِس آرام۔ زن چھُ زن درٛاو أنٛدرٕ، دوٚپنس، "یا کھولہٕ پلو، ژےٚ کرے بہٕ آپریشن۔" سبحان اللہ۔ سُہ چھُ غلام قادر زِندَے۔ اسلام آباد۔ تۄہہِ چھا توجہ؟ کوٚرنس آپریشن، دوٚپنس، "ہے، ژٕ گوٚکھ ٹھیٖک۔" سبحان اللہ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ سُہ ییٚلہِ تھوٚد ووٚتھ، سُہ گوٚو ٹیسٹ کران ڈاکٹرن، دوٚپُس، "ہے، یہِ کُس علاج کوٚرُتھ ژےٚ؟" دوٚپنس، "ژٕ مہٕ سَن اور۔" تُہۍ چھِوا ییٚتہِ؟ مطلب، مےٚ کیٛاہ وَنہِ کانٛہہ دٔنٛدٕر؟ اشمُقام اوس اَکہِ وقتہٕ امام صٲب اکھ، أمۍ کوٚر علاج۔ بیٚیہِ عٲلمن دوٚپ أمِس پٔتۍ کِنۍ نٮ۪مازٕے۔ یورٕ کَنۍ گوٚو ابہٕ صٲب کھڑا، ابہٕ صٲبن دوٚپُس، "یہِ ہاو نٮ۪ماز، أمِس ہا چھِ شُر تہِ۔" یہِ ووٚتھُس یورٕ عٲلِم واپس، دوٚپنس، "ییٚلہِ ژٕ چھُکھ گارنٹی دِوان، بہٕ تہِ پرس پٔتۍ کِنۍ۔" تٔمِس زاو نیٚچو، تٔمِس نیٚچوِس چھِ آز نیٚچی۔ علاج کٔرِتھ کتہِ حظ زاوُس؟ ارے کوئی تو کھڑا ہو جاؤ نا، بات کرو نا، پلیز بات کرو نا، پیچھے کیوں باتیں کرتے ہو؟ بات تو کرو نا میرے ساتھ۔ تۄہہِ چھا توجہ؟ زیادٕ دوٗر نہٕ، مےٚ چھُنہٕ پننِس بَبہٕ سُنٛد اجازت، ورنہ پتہ نہیں۔ یُس سرینگرٕ دوس اکھ، تٔمِس دوستس اوس ہیرٕ باب پیٖر، پیٖر کران، زبردست مژر۔ سُہ اوس دَپان، "مےٚ کر سرخم، پنُن پیٖر ترٛاوُن۔" ہوٚس نہٕ مانان کینٛہہ۔ یہِ اوس ہیرٕ باب دَپان، "تَلہٕ سا زیٖنے بچہِ، تَلہٕ سا زیٖنے بچہِ۔" تٔمِس ما ٲس بچہِ دٲنی تِہنٛزِ خاندارنہِ، سۄ کٔڑِتھ۔ ییٚتہِ چھُکھا کِنہٕ نہ؟ اوترٕ زاے 6 ؤری برونٛٹھ تٔمِس کوٗر۔ سبحان اللہ۔ تُہۍ کیٛاہ، تُہۍ کَتھ سۭتۍ چھِو؟ تُہۍ چھِو رِشوتس سۭتۍ، سوٗدس سۭتۍ، ژوٗرِ سۭتۍ، اَپزِس سۭتۍ، غیبتس سۭتۍ، چُغلہِ سۭتۍ، بناونی سۭتۍ، ہمسایہِ ستاونس سۭتۍ، تکبرس سۭتۍ، حسدس سۭتۍ، کیٖنس سۭتۍ۔ تۄہہِ ییٚلہِ پتہٕے چھِ، ییٚمہِ حیوانیت نٮ۪بر تہِ آسہِ کیٛاہ تھانٮ۪تھ۔ بے شک۔ چھُ لٔگِتھ حیوانیتس۔ تِم گٔے پریکٹیکل مثال۔ ییٚتہِ تہِ آسہِ نہٕ کٲنٛسہِ تیُتھ چیلنجا کر ژٕ، گژھ ژٕ کھڑا۔ پتہٕ ؤنِو مےٚ پانس سۭتۍ۔ پکھ۔ کیٛاہ چھُو کران شُرۍ؟ تُہۍ چھِو باسان اویس قرنی چھُ ہنٛگتہٕ منٛگہٕ تیز گژھان۔ پتہٕ چھُو نہ چھُو سنان، نہ چھُو سمجھان، نہ چھُو سونٛچان۔ یہِ اتہِ یِوان چھُو، تی چھُو ونان۔ پنُن ٲخرت چھُو ژھٕنان برباد کٔرِتھ۔ روح المعانی فرماوان، ان الاولیاء، بے شک اولیاء، یتصرفون بعد وفاتہم، تِم چھِ دُنیا منٛز نیرنہٕ پتہٕ تہِ تصرف کران۔ لگا فتویٰ۔ ارے یہ احمد رضا نہیں ہے، یہ طاہر القادری نہیں ہے، یہ 200 سال پہلے مفتی اعظم بغداد کا۔ سبحان اللہ۔ ہائے، ہائے۔ کٲشِر تھٲیوُکھ پننِس سبقس سۭتۍ۔ بے شک، بے شک۔ آ، ییٚتہِ مہٕ کٔرِو دیوبندی بریلوی تقسیٖم۔ نہ، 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 نہ۔ ییٚتہِ چھُ پنُن حنفی مذہب تہٕ صوفی مذہب۔ جوانو، کھڑا گژھِو۔ کھڑا گژھِو، کھوژان کتھ چھُو، کھوژان کتھ چھُو؟ تمہارا پلڑا بھاری ہے۔ بے شک، انشاءاللہ۔ یِم ہسا چھِ دُنیا منٛز نیرنہٕ پتہٕ تہِ تصرف کران۔ دوٚپُس، کیٛاہ تصرف؟ دوٚپُس، کیٛاہ؟ دپان، بنحو شفاء المریض، یِم چھِ مریضس شفا کران۔ و انقاذ الغریق، یِم چھِ ڈُبیمتِس غرق گٔمتِس بوٚٹھ کھالان۔ بیٚیہِ کیٛاہ چھِ کران؟ والنصر علی الاعداء، زیر کوٚر مےٚ اَمہِ سببہٕ، چھُنہ گۄڈٕ بِ سۭتۍ لٔج پرٛٮ۪تھ کُنہِ زیر۔ کسر چھُ اَتھ وَنان۔ حرفِ جار، حرفِ جار۔ پوٚرمُت ما چھُو تیوٗت کِہیٖنۍ نہٕ۔ والنصر علی الاعداء۔ یِم چھِ دُنیا منٛز نیٖرِتھ پننٮ۪ن مُریٖدیٖنن دُشمنن خلاف مدد تہِ کران۔ سبحان اللہ۔ کیٛاہ کران، کیٛاہ کران؟ مدد کران دُشمنن خلاف۔ تاریمین کِس ورقس پٮ۪ٹھ، وٕچھ کیٛاہ لیکھان۔ دپان، قال الامام۔ قال الامام۔ تۄہہِ چھو پتہ یہِ کس چھُ امام ونان؟ یہِ کس چھُ امام ونان؟ تھاو مان۔ مےٚ دوٚپ، سۄ تفسیٖر ہاوو۔ یہِ چھُ امام رازی 850 ؤری برونٛٹھ یِم 70,000 ورقن پٮ۪ٹھ تفسیٖر لیٚچھ۔ تٔمۍ سٕے چھُ ونان یہِ امام۔ دپان، یِتھ پٲٹھۍ امام رازیَن فرموو۔ تٔمۍ کیٛاہ فرموو بوٗزِو، یہِ چھُ تفسیٖر کبیٖرس منٛز۔ تٔمۍ فرموو، انہا بعض المفارق قد تظہر لها آثار و احوال فی هذا العالم، فی هذا العالم۔ مفارقہ، مفارقہ گوٚو جُدٲیی۔ یعنی ییٚلہِ یِہِنٛدۍ روح چھِ جسمہٕ منٛز نٮ۪بر نیران، جسمہٕ نِش جُدا گژھان، پتہٕ چھِ تمہِ روحُک مدد یتھ عالمس منٛز ظٲہِر گژھان۔ سبحان اللہ۔ وَن یا شیخ سید عبدالقادر۔ لگا نا فتوا؟ پگاہ کھسہِ کانٛہہ فیس بُکس، شُرۍ سٕنٛدۍ پٲٹھۍ کرِ زیوِ جار سوشل میڈیاہس۔ ہے، فلٲنۍ مولوی ٲسۍ ونان یِتھ پٲٹھۍ، سُہ ٲسۍ ونان یِتھ پٲٹھۍ، وٕچھ سا قرآن کیٛاہ چھُ ونان۔ ژٕ مہٕ وَن مےٚ قرآن کیٛاہ چھُ ونان، ژٕ وَن مےٚ حدیث کیٛاہ چھُ ونان، ژٕ وَن مےٚ ژٕ کیٛاہ چھُکھ ونان۔ نہ، ژٕ وَن سیوٚدُے آلوسی بغدادی چھا کٲفِر کِنہٕ مُسلمان؟ بس۔ پوٚز۔ کیٛاہ حض ہے؟ دٔنٛدٕر مہٕ وَن۔ دٔنٛدٕر؟ یہِ چھُ 200 ؤری برونٛٹھ مُفسِر۔ یہِ ییٚمۍ لیوٚکھ، تٔمۍ لیوٚکھ امام رازی 800 ؤری برونٛٹھ۔ دِژٕن صُبحس۔ ژٕ وٕچھ پگاہ دِ ژٕ ویٖڈیو، کٲلۍکٮ۪تھ شامس تھاوو نہٕ ژٕ أسۍ کُنے موٗجوٗدٕے انشاءاللہ۔ یہِ وَنہِ امام آلوسیَس کٲفِر۔ کٔرِو یہِ مِشیٖن، کٔرِو بنٛد۔ مِشیٖن کٔرِو۔ نتہٕ چھِ اَسہِ تگان پتہٕ بنٛد کَرُن۔ بے شک، بے شک۔ کتھ آیا سمجھ؟ کلیئر گوٚوا؟ کِنہٕ نہ کِہیٖنۍ؟ یا کتھ کرو؟ نہ، بیٚیہِ اکھ چیٖز چھُ مےٚ ییٚمہِ تفسیٖر منٛز تہِ عرض کرُن ضروٗری۔ تُہُنٛد اجازت چھا؟ تو کوتاہ ونو، منٛز کر کتھ ییٚتہِ۔ کوتاہ ونو؟ تھاو سا نظر۔ دپان، عن ابن عباس، عن ابن عباس۔ تۄہہِ چھو پتہ، سُہ چھُنہ سُہ شُرۍ سٕنٛز خوشی چھو وٕچھمٕژ؟ وٕچھمٕژ چھو، سَنیمٕژ چھو نہ؟ کینٛہہ۔ شُر چھُ گژھان برابر تِتھَے پٲٹھۍ خۄش، یِتھ پٲٹھۍ موٚت چھُ گژھان۔ کیٛازِ برابر یِتھ پٲٹھۍ شُرِس گوٚو نہٕ حسد، نہٕ کیٖنہٕ، نہٕ بغض، نہٕ عناد، نہٕ تکبر، نہٕ یِتھَے پٲٹھۍ گوٚو مٔتِس۔ اَتہِ چھُنہٕ اَتھ دِلَس منٛز آسان کِہیٖنۍ۔ یہِ تہِ گٔژھِو بوٗزِتھ، تۄہہِ چھو نہٕ خبرٕے کُنِچ۔ تُہۍ چھِو دَپان، موٚت گوٚو سُہ، ییٚمِس لال آسہِ وَسان۔ موٚت گوٚو سُہ، ییٚمِس پھٮ۪رن نال آسہِ یَپٲرۍ۔ موٚت چھُ دِل آسان، موٚت چھُنہٕ جسم آسان۔ کُس؟ موٚت چھُنہٕ جسم آسان۔ شوٗشا۔ کیٛاہ زبردست۔ شُرۍ سٕنٛز خوشی چھِ تَمہِ ساتہٕ چھُ باسان زَن آو یہِ صحتَس منٛز۔ زَن آو یہِ صحتَس منٛز۔ صحتَس منٛز۔ تَمہِ آیہِ چھِ آسان أمِس خوشی۔ عبداللہ بن عباس فرمان، قال هي النفوس المؤمنة تنشط عند الموت للخروج۔ دَپان، یہِ ہسا چھُ أمِس ولی سُنٛد روح، مومنہٕ سُنٛد روح، مردِ کامہِ سُنٛد روح، شمس بابُن روح۔ یِمن شمس فقیرس انتظام کرن والٮ۪ن تہِ چھُس ونان، تارے آس خیر۔ پوٚز۔ تارے آس خیر۔ زانٛہہ کٔرۍزِہو شمس فقیٖر نِس کلامس پٮ۪ٹھ کانفرنس کھڑا۔ أسۍ دِمہو قرآن حدیث۔ کر سا کھڑا۔ عیٖد ہے آیہِ بوزِ لطیف سوزِ دِل ہے چھُم وزان۔ شمس فقیٖرُن کلام ییٚلہِ قرآن حدیث نٮ۪بر نیرِ، ریٹ چھِ آسان یِتھُے۔ قرآن حدیث یوت۔ یہِ چھُ مانان یِم بنڈار چھِ أسۍ ہفتس منٛز کران اکھ اکھ پرٛٮ۪تھ دۄہ۔ بے شک، بے شک، بے شک۔ بنڈارا یوت مہٕ کٔرِو۔ یہِ چھُ مےٚ دُکھ ونناوان امہِ آیہِ، دگ ونناوان۔ امہِ خٲطرٕ تہِ گٔژھِو جوان کھڑا۔ شمس فقیٖر چھُنہٕ کٔشیٖرِ کٮ۪ن پراپرٹی۔ کینٛہہ۔ کِنہٕ پرٛپر تہِ چھُو؟ پتہٕ گٔژھِو ڈسٹرکٹ جوان کھڑا، أسۍ کرو کانفرنس کھڑا۔ نیٹ ورک بنٲیِو بڈگامہِ۔ نیٹ ورک بنٲیِو۔ محنت کٔرِو پننِس ڈسٹرکٹس منٛز۔ مےٚ تانی آسہِ، بہٕ اوسُس نوکر حضرت۔ یِمو کٔرِو وازا بوٗز ؤتھۍ تہٕ درٛاے، وازا بوٗز ؤتھۍ تہٕ درٛاے، وازا بوٗز ؤتھۍ تہٕ درٛاے۔ کیٛاہ اوس؟ پوٚرُکھ نا یہِ روح المعانی؟ دَپان، تنشط، تنشط عند الموت للخروج، للخروج، للخروج۔ دَپان، مومنٕے، مردِ کٲملٕے، مردِ حقٕے، فقیٖرٕے، درویشی، قلندرٕے، ملنگٕے، یِہوے یوت چھُ سُہ، یہِ چھُ آسان خۄش، ییٚمہِ ساتہٕ أمِس روح چھُ یِوان کڑنہٕ۔ سبحان اللہ۔ خۄش آسان۔ تُہۍ چھِوا ییٚتہِ؟ کیٛازِ چھُ آسان خۄش؟ پتہٕ چھُ آسان یَلہٕ۔ اللہ۔ کیٛاہ آسان؟ یَلہٕ۔ بوٗزِو، بوٗزِو، یہِ چھُ آسان یَلہٕ۔ گژھان کوٚت پتہٕ؟ گژھان کوٚت؟ تۄہہِ تھوٚوٕ نا شمس فقیٖر قبرِ منٛز بنٛد؟ حیٲتی تھوٚوا قبرِ منٛز بنٛد؟ دانہِ منٛز؟ چاریو۔ بیٚیہِ چھِ وَنان حیات گوٚو قبرِ منٛز یُس زِندٕ آسہِ۔ پتہٕ چھِ وَنان حیات کَتھ چھِ وَنان؟ اعتقاد ؤنِو نَیہِ سَرٕ۔ کَتہِ چھُ اعتقاد 20 ؤری ہٮ۪تھ؟ ہا، مےٚ کَتہِ وُچھ اعتقاد 20 ؤری ہٮ۪تھ؟ کَتھ بیانَس منٛز چھُ؟ پتہٕ کوٚت گژھان یِم؟ فرماوان، "والتسبح في البر والبحر فتسبق إلى حرب العدو فتدبر أمرها۔" دپان یِم چھِ فی البر والبحر، سمندری علاقن منٛز تہِ آسان نژان، خۄشکی علاقن منٛز تہِ آسان۔ اِنسان کتٮ۪ن چھُ مدتٕچ ضروٗرت، تتٮ۪ن کران مدد۔ پننہِ عقلہِ کرا مےٚ کانٛہہ کتھ؟ یِم مےٚ ریفرنسز دِژٕ، یِمن دِیٖزیو فتوا صُبحس۔ بے شک، بے شک۔ یِمن دِیٖزیو صُبحس فتوا۔ بے شک، بے شک۔ ییٚتہِ چھُوا کِنہٕ نہ؟ تُہۍ کیٛازِ نہٕ مجلِس منٛز علمدار سُنٛد ناو دِوان؟ تُہۍ چھِو مولوی سُنٛد نعرٕ دِوان، علمدار سُنٛد نعرٕ چھِو نہٕ دِوان چاریو۔ کٔژ ؤری ووتوٕ علمدار سُنٛد نعرٕ دِنسٕے؟ وَنان کیٛازِ چھِو نہٕ؟ کوٚت گوٚو اعتقاد؟ دُکاندٲری چھُوا تُہۍ اعتقاد وَنان؟ چندٕ برنس چھُوا اعتقاد وَنان؟ وَٹہٕ تُلنس چھُوا اعتقاد وَنان؟ کَتھ چھُ اعتقاد تھوٚمُت ناو؟ اعتقاد گوٚو یہِ یُس از یَس قادری ژےٚ بیان کوٚر۔ یُتُے یوت نہٕ، ییٚتہِ چھُ تنویٖر صٲب کھڑا ییٚتہِ۔ إذا تحيرتم في الأمور فاستعينوا بأصحاب القبور۔ آلوسی بغدادی لیکھان، أسۍ کرو اختتام۔ توجہ چھا؟ کُس لیکھان؟ کر یارا کھڑا یہِ۔ رحمت اللہ تعالیٰ علیہ۔ غلام حسن پانس سۭتۍ یِہِنٛدِ گرِ کٔمِس زارا۔ تۄہہِ کھٔژوٕ نِندٕر؟ یہِ چھُ روح المعانی حض۔ تۄہہِ چھو پتہ، ییٚلہِ یہِ تفسیٖر أمِس لیکھنَے ٲس، أمۍ وُچھ خواب۔ بولیے، کیٛاہ وُچھُن؟ خوابس منٛز وُچھ أمۍ زوٗن پٮ۪وان حلمس منٛز۔ کیٛاہ پٮ۪وان حلمس منٛز؟ پتہٕ وُچھُن تعبیٖر کیٛاہ چھُ، تعبیٖر اوس اَتھ، بہٕ ہسا لیکھٕ تفسیٖر۔ لیکھُن 16 جلدن منٛز۔ وُچھ کیٛاہ لیوٚکھُن۔ دوٚپُن، "اذا تحیرتم"، ییٚلہِ ہا پریشان گژھکھ، ییٚلہِ ہا کمر پھٕٹی، خۄدا بچٲیِن، ییٚلہِ پتھر پیٚکھ، غمگیٖن گژھکھ، پریشان گژھکھ، یتھ کیٛاہ کرٕ، یتھ کیٛاہ کرٕ، ہُتھ کیٛاہ کرٕ، پتھر پیٚکھ، مدد کرن وولا تہِ آسی نہٕ کانٛہہ۔ فرماوان، "فاستعینوا"، مدد منٛگِو، "من اصحاب القبور"۔ دپان اصحاب قبورن منٛگِو مدد۔ قبور گوٚو قبرُک جمع۔ لگاو فتوا، رٔٹِو۔ لگاو فتوا۔ یہِ گٔے 200 ؤری برونٛٹھ ریفرنس، بہٕ دِمہٕ 1000 ؤری برونٛٹھ تہِ ریفرنس۔ سبحان اللہ۔ کٔژ ؤری، کٔژ ؤری؟ تَمیُک مطلب گوٚو نہٕ یِم چھِ خۄداے۔ یِمن چھُ یہِ شرف بخشمُت خۄدایَن، نیابت تہٕ خلافت چھنکھ عطا۔ سمجھ آوا؟ مثال، ٲٹھ حدیث پٔرۍ نہٕ مےٚ کینٛہہ۔ مےٚ کٔرِو نا عرض، بہٕ پَرٕ ٲٹھ حدیث۔ تِم آیہِ نہٕ پَرنہٕ کینٛہہ۔ سُہ گوٚو وٕچھو بیٚیہِ ساتہٕ اِنشاءاللہ۔ نتہٕ اگر مےٚ موقعہٕ آو پگاہ، حٲجن چھُ مےٚ جمعہ، تتہِ چھُ تِمو موضوع تھوٚومُت شانِ اولیاء۔ کیازِ تورٕ چھُ ماحول رُت، تِمن یی نا مزاج، صوفی مزاج۔ تیٚلہِ اگر یوٚژھ تس مٲلکن، تٔمۍ مٲلکن اگر یوٚژھ، تہٕ یِم ٲٹھ حدیث پرو تتے۔ انشاءاللہ۔ یہِ چھُ مےٚ اتھس منٛز نوٗرِ حق۔ یہِ چھُ انجمن تبلیغ الاسلام والیو کٔشیٖرِ ہٕنٛدِس چپس چپس پھیٖرِتھ اصل ماخذ پٮ۪ٹھٕ علمدار سٕنٛز سوانح کٔرمٕژ جمع۔ کٔمۍ سٕنٛز؟ کٔمۍ سٕنٛز؟ یہِ چھُ صفہٕ نمبر امیُک 41۔ ییٚتہِ چھُکھا؟ سرزمین کشمیر کی ممتاز ترین شخصیت، عارف باللہ، روحانیت کا مجسمہ، دوست خدا اور اویسی شان والے عاشق رسول حضرت شیخ نور الدین ولی کا نام سر فہرست ہے۔ انہیں علمدار کشمیر کے نام سے پکارا جاتا ہے، نیز اسے شیخ العالم کے نام سے بھی یاد کرتے ہیں۔ چھا ٹھیٖک؟ کتھ چھِ یِتھ پٲٹھۍ۔ مےٚ ووٚن تۄہہِ دیوبندی کِتابہِ ہٕنٛز مےٚ ریفرنس۔ ہر علاقس چھُ پنُن پنُن بٲطنی۔ نٲیِب ؤنۍتو، خلیٖفہٕ ؤنۍتو، زیُٹھ ؤنۍتو، ذِمہٕ دار ؤنۍتو، تھاوَن وول کُس؟ ذاتِ پاکِ حضرتِ۔ وٕچھو کٔشیٖرِ کُس چھُ۔ کَتھ؟ تٔمۍ سُنٛدُے نعرٕ لگہِ۔ تٔمۍ سُنٛدُے سبق پکہِ برونٛٹھ۔ کتھ کر حض؟ نہ چلہِ ییٚتہِ ہندوستان، نہ چلہِ ییٚتہِ پاکستان۔ أسۍ چھا ہندوستان کٔرِو پرنٲوِتھ؟ یِم یونہِ امیر کبیرن زاے، تِم زاے پاکستان؟ تُہۍ چھِوا ییٚتہِ؟ بس علمدار۔ علمدار۔ بس زانمُت۔ بس سلطانِ کشمیر۔ بس بابا شکر الدین ولی۔ بس بابا بام الدین ریشی۔ بابا پیام الدین ریشی۔ بابا نسیم الدین غازی۔ بابا داؤدی خاکی۔ نصر بابا۔ بابا داؤدی مشکاتی۔ شیخ یعقوب صرفی۔ خواجہ حبیب اللہ نوشہری۔ شاہ نعمت اللہ قادری۔ ژٕ وَن، مےٚ چھُنہٕ یاد، مےٚ چھُ یاد سورُے۔ زٕ وَن یَتھ لولَس۔ سخی جانباز ولی، بارہمولہ۔ بابا حیدر تلمُلی۔ بیٛاکھ گوٚو بابا حیدر ریشی، ریشمول ییٚمِس وَنان اسلام آباد۔ کیٛاہ چھِ وَنان؟ حضرت بابا نصیر الدین غازی رحمۃ اللہ علیہ اپنی تصنیف میں ذکر کرتے ہیں۔ سمجھ چھا سارنٕے یِوان؟ کہ بابا داؤد خاکی رحمۃ اللہ علیہ، جنہیں امام اعظم ثانی کے نام سے بھی یاد کیا جاتا ہے، کہ اپنے مرشد پاک حضرت سلطان العارفین کے امر سے موضع شنگ پال، شنگ پال کٔشیٖرِ منٛز، کی مسجد شریف جو علاقہ کھرہامہ میں آتا ہے، 40 چلے کرنے کا ارشاد ہوا۔ سلطانِ کشمیرن فرمو بابا داؤد خاکس 40 چلہٕ کڑ۔ کٔژ چلہٕ؟ ییٚمِس مولویَس نہٕ أسۍ روزان کنٹرولس منٛز، أسۍ بوزوا تٔمۍ سُنٛد کِنہٕ أسۍ بوزو 40 چلہٕ کڑن؟ اَسہِ چھا پنُن سرمایہِ کم؟ اَسہِ چھا پنٕنۍ وراثت کم؟ أسۍ کیٛازِ نژو اورٕ یورٕ؟ أسۍ کیٛازِ دِمو اکھ أکِس فتوا؟ اہلِ حدیث بٲیِس چھَنہٕ اتھ سبقس سۭتۍ برابردی، تٔمِس دپو ژےٚ پنُن مسلک مبارک، اَسہِ پنُن مسلک مبارک۔ لڑٲے کرٕنۍ۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ فتنہٕ تُلو نہٕ کینٛہہ، فساد تُلو نہٕ کینٛہہ، لڑٲے کرو نہٕ کینٛہہ۔ مےٚ کوٗتاہ واز کوٚر، مےٚ ہیوٚت أتھۍ پٮ۪ٹھ کٲنٛسہِ ہُنٛد ناو؟ مےٚ کٔر پننہِ لولٕچ کتھ۔ سمجھ چھا کینٛہہ یِوان؟ پتہٕ گوٚو یُس مےٚ ووٚن، چھُوا کانٛہہ گٔژھِو کھڑا۔ سُہ چھُس بہٕ وٕنکیٚس تہِ وَنان، گٔژھتو کھڑا۔ ییٚمِس ہیٚچھُن آسہِ۔ 40 چِلہٕ۔ کتہِ؟ شنٛگ پار علاقہٕ کھۄرٲمِس منٛز مسجد منٛز۔ اِکوٹے 40۔ وارِ وارِ نہٕ، اِکوٹے۔ اچھا، ان 40 چلوں کی مدت 4.5 سال کی تھی۔ ایک دن آپ کو خیال آیا، بوز، مےٚ دِیِو وننہٕ، نہ وۄتھِو تۄہہِ کٲشِر جوان امام احمد رضاہس پتہٕ پتہٕ، نہ وۄتھِو طاہر القادریس پتہٕ پتہٕ، اگر وۄتھِو تہٕ علمدارس پتہٕ پتہٕ۔ صحیح چھا کِنہٕ نہ؟ اَمیُک مطلب گوٚو نہٕ أسۍ کرو نہٕ امام احمد رضاہس قدر کینٛہہ، سُہ چھُ سانہِ کلُک تاج۔ اَمیُک مطلب گوٚو نہٕ ڈاکٹر صٲبس کرو نہٕ أسۍ قدر کینٛہہ۔ نہ، نہ۔ دینِ حق کا ہے ولی۔ بہٕ چھُس تۄہہِ کَتھ سمجھاوان۔ کیٛاہ سمجھاوان؟ امام احمد رضاہن ووٚن، مُشکہٕ تُج بہٕ زٲویُل آستانس پٮ۪ٹھ۔ تہٕ بہٕ وُچھٕ کُس کُس مانہِ۔ تٔمۍ ووٚن سیوٚد، مُشکہٕ تُج بہٕ زٲویُل آستانس پٮ۪ٹھ۔ کٔمۍ؟ اچھا، أسۍ بریلوی کِنہٕ حنفی؟ وَن بڑِ۔ وۄنۍ چھا کلیئر گوٚوا؟ یِتھے پٲٹھۍ چھِ بے شمار مسائل لیکھمٕتۍ امام احمد رضا رحمۃ اللہ علیہ۔ تِم ٲسۍ مجتہد، تِم ٲسۍ فقیہ، تِہُنٛد مقام چھُ سٮ۪ٹھاہ اعلیٰ، تِمو کوٚر اجتہاد۔ بے شک۔ اَسہِ چھُ ییٚتہِ حنفی مذہب، صوفی مشرب۔ صوفی مشرب گوٚو یِہوٚے، کر سا ہُمِس تہِ لول، ہُمِس تہِ لول، کر ییٚمِس سۭتۍ تہِ محبت، کر ہُمِس سۭتۍ تہِ محبت، کر ییٚمِس تہِ قدر، کر ہُمِس تہِ قدر۔ گوٚو صوفی مشرب۔ صوٗفۍ چھُنہٕ ستاوان کٲنٛسہِ۔ سُہ چھُ وَتہِ منٛزٕے ہوٗن آسہِ شۄنٛگِتھ، سُہ چھُ وَتھ بدلاوان، مگر ہوٗنِس تُلہِ نہٕ تھوٚد۔ اہل حدیثس کتہِ ستاوِ؟ دیوبندی وٲلِس کتہِ ستاوِ؟ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ امن تھٲیِو، وٕنکیٚس چھِ امنٕچ ضروٗرت، آشتی ہٕنٛز، قدرِ ہٕنٛز، ادبٕچ، احترامٕچ، عزتٕچ۔ وٕنکیٚس چھُ ییٚمِس مٲلِس سورُے گرِ، مگر دپان عزتا گوٚژھُم آسُن، سکوٗنا گوٚژھُم آسُن، امنا گوٚژھُم آسُن۔ یا جوانا، سُہ کَمہِ سۭتۍ گژھِ؟ محبت سۭتۍ۔ کَمہِ سۭتۍ؟ یہِ ڈسٹنس ختم کرو۔ أسۍ چھِنا بٹن سۭتۍ سودا کران؟ کتھ کٔرِو۔ کٲشِرۍ کمن ژوٗنٛٹھۍ کٕنان؟ تِم بٹہٕ تُہُنٛد یِوان؟ تہٕ دُنیا کٲشِرے گژھان تِمن۔ تَمیُک مطلب گوٚو، یہِ کٲشُر بنیو کٲفِر؟ کٲفرس پنُن کُفر پانس، کٲشرس پنُن اسلام پانس۔ نہ ترٛوو ییٚمی ہُمِس نالس تھپھ، نہ ترٛوو تٔمی أمِس نالس تھپھ۔ أسۍ کیٛازِ چھِو پانہٕ ؤنۍ لڑٲے؟ أسۍ کیٛازِ گژھو کمزور؟ ہاں، بہٕ چھُس ونان تۄہہِ واضح، یا شیخ سید عبدالقادر، شاہ اللہ، مےٚ چھُ یہِ غذا، مےٚ چھُ یہِ سکوٗن، مےٚ چھُ آسان شاہ اللہ برونٛٹھ برونٛٹھ، پانہٕ چھُس آسان بہٕ پتہٕ۔ پتہٕ پتہٕ، بے شک، بے شک۔ چھُوا ییٚتہِ کِنہٕ نہ؟ تٔمِس چھُ پتہٕ 3 بجہِ رٲژ تہِ آسان نژان۔ 2:30 بجہِ رٲژ تہِ آسان نژان۔ وۄنۍ پرِ نہٕ ہُہ اہل حدیث بوے، یہِ دیوبندۍ بوے پرِ نہٕ۔ مارنا؟ ہاں، ییٚلہِ وۄنۍ یہِ گُستٲخی کرِ علمدار صٲب، نعوذ باللہ، تمہِ ساتہٕ آسن نہٕ مےٚ یِم چشمہٕ۔ گُستٲخی کیٛازِ دِمس کرنہٕ؟ بے ادبی کیٛازِ دِمس علمدار سٕنٛز کرنہٕ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ژٕ دپ سا، علمدارس ہٮ۪کہٕ نہٕ بہٕ مٔنٛگِتھ، علمدار ہیٚکہِ نہٕ مےٚ دِتھ کِہیٖنۍ۔ سۭتۍ دپ، علمدار چھُ تھوٚد تہٕ بوٚڑ بُزرگ، علمدار چھُ ولی، علمدار چھُ تقوی کِس اعلیٰ درجس پٮ۪ٹھ، تعریف کر علمدارس۔ بِلکُل، بے شک۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ غلط ووٚنما؟ امنٕچ کتھ کٔرما کِنہٕ فتنٕچ؟ امنٕچ کتھ۔ نہ، بڑِ ؤنِو۔ امنٕچ کتھ۔ چِلس کُس ژاو؟ کٔمۍ سٕنٛدِ حُکمہٕ؟ سلطانِ کشمیر۔ علمدارس تہٕ سلطانس چھِ 300 ؤری فرق۔ کٔژ ؤری؟ 300 ؤری۔ کُس ژاو چِلس؟ بابا داوودی؟ کٔژن چِلن؟ 40۔ سُہ کوٗتاہ کال گوٚو؟ 450 ؤری۔ بہٕ چھُس وۄنۍ تھاوان نظر۔ تھاوان نظر، ہے۔ ایک دن آپ کو خیال آیا کہ کل قیامت کے روز اللہ تعالیٰ کے امر سے ہر ملک کا ایک ایک علمدار ہوگا، اور ملک کشمیر کا علمدار کون ہوگا؟ یہِ کَس گوٚو خیال؟ کَتھ منٛز؟ خیال گوٚس یہِ، پرٛٮ۪تھ کانٛہہ مُلُک وۄتھِ أکِس أکِس علمہِ تل۔ کٔشیٖر کَتھ علمہِ تل وۄتھِ؟ سُہ علم کَس اَتھِ؟ یہِ علمدار کُس؟ دار گوٚو والا، علم گوٚو علم، علمدار گوٚو علم والا۔ سمجھ آوا وۄنۍ؟ یہِ چھُ فارسی۔ اسی حالت میں نیند پڑی اور خواب میں ایک نورانی کشتی دیکھی، جس میں شان و شوکت سے جناب حضرت نبی رحمت صلی اللہ علیہ وسلم اپنے چار یاروں کے ساتھ رونق افروز تھے۔ نایہِ منٛز نبی تاجدار، ژور یار ہٮ۪تھ، شان و شوکت سان۔ ییٚتہِ چھُوا؟ اور یہ کشتی خشکی کے راستے پر تیز رفتاری کے ساتھ رواں تھی۔ یہِ ناو ٲس خۄشک زٔمیٖن پٮ۪ٹھ، آبس منٛز نہٕ کینٛہہ، تیز پکان۔ تۄہہِ گوٚوٕ ژیر۔ اور ایک نورانی جماعت طنابوں کے ذریعے، جو ان کے دوش مبارکوں میں لٹکے تھے، طاقت کے ساتھ کھینچتے تھے۔ جوں ہی میں نے ان کا مشاہدہ کیا تو اپنے پیر برحق حضرت سلطان رحمت اللہ کے دوش مبارک پر اس زنجیر کو دیکھا اور اسے کھینچتے تھے۔ میں نے اپنے پیر روشن ضمیر کے پاس جلدی سے دوڑا اور عرض کی، "حضور، مجھے آپ کا تکلیف گوارا نہیں، مجھے یہ زنجیر اپنے کندھوں پر ڈالنے دیجیے۔" تو پیر برحق نے فرمایا، "آپ میں طاقت نہیں۔" بابا داؤد خاکی دپان، مےٚ وُچھ اتھ نایہِ ہٕنٛز طناب، اکھ نورٲنی جماعت، تِموٕے رٔچمٕژ یِم طناب تہٕ لمان نایہِ۔ دپان، بہٕ گوس نزدیٖک پہن، مےٚ وُچھ اتہِ سلطان پنُن پیٖر۔ مےٚ دوٚپ پننِس پیٖرس، ژےٚ حض چھُے تکلیف، یہِ ترٛٲوتو یَلہٕ، بہٕ تُلہٕ پانے۔ پیٖرن دوٚپنم، چون طاقت چھُنہٕ۔ پیٖرن دوٚپنم، چون طاقت چھُنہٕ نایہِ یِتھ پٲٹھۍ لمُن۔ نہ۔ رہنے دیجیے۔ اور فرمایا، اس کشتی میں جناب سرور دین و دنیا حضرت نبی رحمت صلی اللہ علیہ وسلم اور چار خلفاء ہیں۔ اور جو اپنے مبارک ہاتھوں میں، اور جو اپنے مبارک ہاتھوں میں، یہِ چھُ سلطان ونان بابا داؤد خاکس خوابس منٛز، اور جو اپنے مبارک ہاتھوں میں علم پکڑے ہوئے ہیں، یہ جناب شیخ نور الدین ولی ہے۔ یہ جناب شیخ نور الدین۔ اچھا، جنہیں نند ریشی بھی کہتے ہیں، جنہیں نند ریشی بھی کہتے ہیں اور تمام ریشیوں کے سردار ہیں، یہی ملک کشمیر کے علمدار ہیں۔ زمدار! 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 صحیح۔ زمدار! زمدار! اولیاء کا دامن نہیں چھوڑیں گے۔ اولیاء کا دامن نہیں چھوڑیں گے۔ نعرہ غوثیہ! نعرہ غوثیہ! دپان، یہ حال دیکھ کر بیدار ہوا اور حضرت شمس العارفین شیخ نور الدین ولی کی تعریف میں منقبت بیان کی نمونے کے طور پر چند اشعار ملاحظہ فرمائے، اس سے آپ کا ایمان تازہ ہوگا۔ بہٕ پرٕ امہِ منقبتُک لاسٹُک شعر، یہِ چھُ بابا داؤد خاکی ونان علمدارس، لگاو فتوا۔ لگاو فتوا۔ لگاو سا فتوا کس؟ یہِ تہِ وُچھ کیٛاہ ونان بابا داؤد خاکی۔ دپان خاکی درد مند با دل زار۔ دپان چھُ علمدارس، دپان چھُس بہٕ آوسے خاکی، مےٚ چھُے دِل ودان، بہٕ چھُسے دکہٕ، مےٚ چھے دگ۔ بر درت، بہٕ چھُسے آمُت دروازس پٮ۪ٹھ۔ بہٕ چھُسے آمُت از امید درمان ہست۔ یہِ حض ونان بابا داؤد خاکی، گوٚبرا ژٕ ہا چھُکھ وُنہِ لۄکُٹ۔ میانہِ لایبریری منٛز چھِ اکھ تفسیٖر، سۄ چھِ آمٕژ 1100 ؤری برونٛٹھ تفسیٖر لیکھنہٕ۔ یہِ چھُ اثر، یہِ چھُ اثر۔ کمنٹ تہِ کٔر تٔمۍ سٕے کالس۔ لڑکہٕ لگہِ نا؟ یِمن چھُس بہٕ بار بار وَنان، یِم تۄہہِ راے آسہِ، بہٕ چھُس نہٕ وٕچھان۔ کۄنیکٹ کٔر، أمِس یُس یار چھُس لرِ، أمِس ووٚنُم۔ مطلب، تُہۍ وٕچھِو، کۭژ مجلس چھِ۔ وۄنۍ وَنان بہٕ ڈایریکٹلی کُس چھُ تہٕ، مگر ییٖژ ہن وَنہٕ، سُہ اوس گۄڈٕ ییٚتٮ۪ن بِہِتھ۔ پَتہٕ اوس ییٚتٮ۪ن درٛاو نٮ۪بر، پَتہٕ آو نٮ۪برٕ تہٕ بیوٗٹھ ییٚتٮ۪ن۔ کَتھ کٔرٕن صحیح، غلط کٔرٕن نہٕ، مگر یہِ چھُنہٕ جٲیِز۔ یہِ کِتھ پٲٹھۍ چھُ جٲیِز؟ یہِ چھُنہٕ مےٚ ادب، یہِ چھُ کَتھِ ادب۔ کلامس ادب۔ تَمے چھُ وَنان جوٲنی پَنُن رِشتہٕ۔ یی رَچھنہٕ سیٚدرٕ سۭتۍ، پَزرٕ سۭتۍ، قرآنہٕ سۭتۍ، سۄنت سۭتۍ، حیا سۭتۍ۔ ژےٚ چھُے نہٕ مسجد منٛز تہِ گرینڈ گژھان۔ پتہٕ کیٛاہ چھُ کران؟ ہندوستان چھُ ظُلُم کران۔ ظُلُم نہٕ، یہِ چھُے ژےٚ دوا۔ ییٚمۍ نیٚچِنۍ ماجہِ پھُر بُتھ، تَتھ گژھِ پٔتۍ کِنۍ کلاشن کوفٕے آسُن۔ یہِ کُس سنبھالٮ۪س؟ ہم سے پوچھو نا جوان کیٛاہ چھُ کران؟ ہم سے پوچھو جوان کیٛاہ چھُ کران؟ موج آسان دوا پھلہِ خٲطرٕ ترسان، یہِ آسان ووتمُت کرکٹ گراؤنڈس منٛز۔ بیٚیہِ باسان أمِس، یہِ چھُ لۄکچار جوانہ نبہٕ نار، ٹِکلا۔ کتھ بوزو؟ یہِ چھُ نبہٕ نار، وُزٕ بنان گٔے۔ یہِ آیہِ یہِ چھُ، یِتھے پٲٹھۍ چھِ چٲنۍ جوٲنی، اَتھ کوٗتاہ کال نیرِ؟ تۄہہِ کھٔژوٕ نِندٕر؟ جوٲنی گژھِ نہٕ ضایع کرٕنۍ۔ 1100 ؤری برونٛٹھ چھُ تفسیٖر آمٕژ لیکھنہٕ۔ کٔژ ؤری؟ 1100 ؤری۔ ناو چھُس تفسیٖر کشاف۔ ونان چھُس اُم التفاسیر، تفسیٖرن ہٕنٛز موج۔ تفسیٖرن ہٕنٛز موج۔ علامہ زمخشریَن لیٚچھمٕژ۔ ییٚتہِ چھُوا؟ آز ہاوکھ سٲلِم۔ ژےٚ نِش چھَنہٕ وُنہِ تفسیٖرِ کشاف۔ تۄہہِ چھا سمجھ یِوان کِنہٕ نہ؟ ژےٚ چھے نہٕ پتہٕے تفسیٖرِ کشاف گٔے کیٛاہ؟ بابا داؤد خاکن پٔر تَمہِ ساتہٕ چِلس منٛز تفسیٖرِ کشاف۔ تٔمِس ٲس نہ پتہ شرک کیٛاہ گوٚو۔ تٔمِس ٲس نہ پتہ کفر کیٛاہ گوٚو۔ سُہ دپان بردرت۔ سُہ دپان بردرت اُمیدِ درماز۔ دپان بہٕ چھُس آمُت دروازس پٮ۪ٹھ اُمید ہٮ۪تھ۔ دپان درمانے کرکھ تہٕ ژٕے۔ کس ونان، کس ونان؟ علمدارس چھِ امہِ ساتہٕ آسان 300 ؤری گٔمٕتۍ پردٕ کٔرمٕتۍ۔ یہِ چھا فتوا؟ یہِ چھُ فتوا۔ وۄنۍ کُس کٔشیٖرِ علمہِ وول؟ وَن بڑِ۔ وۄنۍ کون نعرٕ لگہِ؟ وۄنۍ کون سبق چلہِ؟ وۄنۍ کٕہٕنٛز کتھ چلہِ؟ وۄنۍ کون نقشہٕ چلہِ؟ اگر کٔشیٖر نوراوٕنۍ چھو جوانو، پھٔلراوٕنۍ چھو۔ یہِ صوٗفی مشرب، بہٕ چھُس نہٕ تۄہہِ ونان تُہۍ أژِو شمس ببٕنۍ پٲٹھۍ گۄپھِ قٲضۍ باد 40 دۄہن۔ بہٕ چھُس تۄہہِ ونان صوٗفی مشرب منٛز تھٲیِو تُہۍ فی الحال پانس نِش یُتُے۔ تُہۍ مہٕ دٔپِو یہِ چھُ پِتُر، تُہۍ دٔپِو یہِ چھُ پنُن۔ تُہۍ مہٕ دٔپِو ہُہ چھُ ماستُر، تُہۍ دٔپِو نہ یہِ چھُ پنُن۔ کتھ چھا سمجھ یِوان؟ یوٗت تہٕ تیوٗت کٔرِو اکھ أکِس محبت، اکھ أکِس قدر، اکھ أکِس عزت، اکھ أکِس احترام۔ گامس منٛز چھُ کانٛہہ غریٖب، گٔژھِو سا جوان ہتھ کھڑا۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ انہوس کٔشیٖرِ منٛز رۄپیس 10 لچھ جمع کٔرِتھ، یہِ ژھٕنُن کھڑا کٔرِتھ۔ کتھ چھا سمجھ یِوان؟ مِشن چھُ یی۔ غریٖب کوٗر چھِ اَسہِ شمس آبادس منٛز کانٛہہ، گژھو ڈسٹرکٹ بڈگامٕکۍ جوان ہتھ، اگر أسۍ زٕ ہتھ روزو، بس دۄن دۄہن منٛز انہٕ بہٕ أمۍ سُنٛد خانٛدر کٔرِتھ، أکِس گنٹس منٛز انہٕ بہٕ أمۍ سُنٛد خانٛدر کٔرِتھ جمع کٔرِتھ۔ تُہۍ چھِوا ییٚتہِ؟ یِم چھِ کامہِ کرٕنۍ۔ انشاءاللہ۔ مدرسہٕ چھِ واریاہ۔ مدرسہٕ چھِ واریاہ۔ اَسہِ گوٚژھ بڈگٲمِس منٛز اکھ تیُتھ مرکز آسُن، ییٚتٮ۪ن کم سے کم جوان آسہٕ ہن ہفتس منٛز اکہِ لٹہِ مِلان۔ انشاءاللہ۔ انشاءاللہ۔ دِلہٕ سوٗنٛچِو تُہۍ، بہٕ کیٛاہ چھُس وَنان۔ دِلہٕ سوٗنٛچِو۔ ییٚتہِ چھُوا؟ أسۍ تہِ بناوو اکھ ماحول اکھ۔ لولُک ماحول، محبتُک ماحول، امنُک ماحول، آشتی ہُنٛد ماحول۔ کٔرنو پروردگار یٲری یتھ سٲرسٕے بستی، یتھ سٲرسٕے شمس آبادس، یتھ سٲرسٕے علاقس، عالمِ اسلامس۔ وما علینا الا البلاغ المبین۔ یا نبی۔